حضرت شیخ نور الدینن کوٚر بیان رحمت اللہ، دوٚپُن، وقتٕچ نماز چھے تختس رندو۔ ہاں؟ وقتٕچ نماز چھے تختس رندو، بے وقت نماز چھے مذاق تہٕ خندو۔ اگر ژٕ پرکھ وقتٕچ نماز، یہِ چھِ یتھ معاملس اندر واریاہ فٲیدٕ دِنہٕ واجٮ۪ن۔ اکھ گٔے وقتٕچ نماز پننِس وقتس پٮ۪ٹھ۔ بیٛاکھ معنی چھُ وقتٕچ نماز، یہِ چھُ جوٲنی اندر تہِ پرٕنۍ، ہاں؟ یہِ چھُ بچپنس اندر ییٚتہِ پٮ۪ٹھ فرض، تمہِ ساتہٕ تہِ پرٕنۍ۔ بُڈِتھ عبادت چھے، لۄکٹِس عبادت گٔے کُلِس زن بامُن، بُڈِتھ عبادت چھے پتہٕ نایہِ لمُن۔ رب ارحمهما كما ربيانا صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دنیا زانتن ناپائیداری، اد مال پھیریو۔ دنیا زانتن ناپائیداری، اد مال پھیریو۔ از ہان یا پگاہ روح چون نیری، اد مال پھیریو۔ ابتداہس اندر سٲری تعریف، تمہیدات، بزرگی، برتری خالق کائناتس حق، لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ مسلمانو، کائناتس اندر کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلم، بني الإسلام على خمس، اسلامٕچ بنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ۔ فنڈامنٹلز یِم چھِ، تِم چھِ پانٛژھ کٔرمٕتۍ بیان محمد عربی صلی اللہ علیہ وسلم۔ یِمو فنڈامنٹلو اندر چھُ گۄڈٕنیُک چیٖز، سُہ گوٚو لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ دوٚیِم مقام تہٕ مرتبہٕ چھُ کائناتس اندر، سۄ چھِ نماز۔ باقٕے یِم عبادات چھِ، ماہ رمضان، یہِ چھُ ؤریَس اندر اکہِ لٹہِ۔ حج بیت اللہ، یہِ چھُ تیٚلہِ زندگی اندر اکہِ لٹہِ، ییٚلہِ تہِ استطاعت آسہِ۔ زکوٰۃ چھِ صاحب نصابس، سۄ تہِ اکہِ لٹہِ ؤریَس منٛز۔ اوے چھُ بیان آمُت کرنہٕ، نماز چھُ کفرس تہٕ اسلامس درمیان فرق۔ وُہٕرۍ ؤریَس چھِ سٲری تیٚلہِ کُنی، اگر نہٕ نماز آسہِ۔ یہِ ترِ نہٕ فکرِ مسلمان کُس تہٕ غٲر مسلم کُس۔ تۄہہِ چھا فکرِ تران؟ یعنی زکوٰۃ چھُ دِوان انسان، یہِ چھُ ؤریَس منٛز اکہِ لٹہِ دِوان، سُہ تہِ صاحب نصاب۔ غریٖبس چھُنہٕ زکوٰتٕے، غریٖبس چھُنہٕ حجٕے۔ ہاں؟ روزٕ چھُ اکہِ لٹہِ ؤریَس اندر۔ اگر نہٕ وۄنۍ نماز آسہِ، تیٚلہِ گژھِ نہٕ فرق کینٛہہ۔ تیٚلہِ چھِ سٲری اِکے وٹ تہٕ کُنی۔ اوے چھُ بیان آمُت کرنہٕ، یُس نماز چھِ، یِہوٚے چھِ فرق بین العبد والکفر۔ اسلامس تہٕ کفرس درمیان چھِ فرق نماز۔ اوے ٲسۍ تلقین کران کائناتُک امام صلی اللہ علیہ وسلم، یُتھُے کلمہٕ ٲسۍ پرناوان، امہِ پتہٕ ٲسۍ تلقین کران نمازِ ہُنٛد، نماز تھٲیزیو قٲیِم۔ اتھ کیٛازِ چھُ یوٗت مقام، یوٗت مرتبہٕ، یوٗت بلندی؟ پگاہ ییٚلہِ جہنمین پرٛژھنہٕ یی، ون سا ہے، تۄہہِ کیٛاہ دلیٖل، تُہۍ کٔمۍ واتنٲیوٕ جہنمس؟ اصل کیٛاہ بُنیاد بنے؟ تُہۍ چھِو پنُن پان لبان جہنمس اندر۔ یی مجرمن پرٛژھنہٕ۔ یِمن ژلہِ کرٛٮ۪کھ نیٖرِتھ، بحوالٕے قرآنِ مجیٖد۔ یِمن دپن، ما سلککم فی سقر؟ تُہۍ کٔمۍ چیٖزن واتنٲیِو اتھ سقرس اندر؟ قالوا لم نک من المصلین۔ أسۍ ٲسۍ نہٕ نٮ۪مازٕے پران۔ سون جہنمس واتُن، سون جہنمس اندر، سقرس اندر واتُن، اتھ چھُ بوٚڑ وجہ یِہوٚے، أسۍ ٲسۍ نہٕ دُنیاہس اندر نٮ۪ماز پرن وٲلۍ، أسۍ ٲسۍ نہٕ دُنیاہس اندر سربہٕ سجوٗد گژھان بذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ عبداللہ ابن مسعود کرن بیان رضی اللہ تعالیٰ عنہ، دپان، مےٚ پرُژھ نبی رحمت صلی اللہ علیہ وسلمس، عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، نہ حض تُہۍ ٲسۍ ملاقات کرنہِ گٔمٕتۍ، تُہۍ ٲسۍ معراجس بُلٲومٕتۍ پروردگارن، تۄہہِ کیٛاہ میلیو تحفہٕ، تۄہہِ کیٛاہ میلیو انعام، تۄہہِ کیٛاہ دِژ ڈٲلۍ پروردگارن؟ تِمو کوٚر بیان، اے عبداللہ ابن مسعود، اوتیت ثلاثہ، مےٚ آیہِ ترٛےٚ چیٖز عطا کرنہٕ۔ معراج کِس موقعس پٮ۪ٹھ گوٚو مےٚ ترٛےٚ چیٖز دِوان پروردگار۔ مےٚ گوٚو ترٛےٚ چیٖز دِوان پروردگار۔ گۄڈٕنیُک یُس چیٖز کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن، تتھ اندر اوس یِہوٚے گۄڈٕنیتھ، اوتیت الصلاۃ الخمس، مےٚ آیہِ پانٛژھ نٮ۪ماز کرنہٕ ادا۔ حالانکہ آسہٕ 50، حالانکہ آسہٕ 50 کٔرمٕژ عطا پروردگارن، مگر یہِ گوٚو وارٕ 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 تعداد کم۔ مگر رۄبن کوٚر امہِ پتہٕ بیان، یا رسول اللہ صلی اللہ علیہ، هو خمس وهي خمس لا يبدل القول لدي۔ سون کلام چھُنہٕ گژھان چینج، سون کلام چھُنہٕ بدلان۔ یِم چھِ 50 برابر۔ یِم چھِ 50، تُہۍ چھِو پران پانٛژے، مگر 50ن ہُنٛد مٔزوٗرۍ چھُ دِوان پروردگار۔ سون کلام چھُنہٕ بدلان، سون نظام چھُنہٕ بدلان۔ شخص چھُ پران فجر نٮ۪ماز، شخص چھُ پران ظہر نٮ۪ماز، عصر نٮ۪ماز، حالانکہ گِنتی اندر چھُ پانٛژے پران، مگر ثواب چھُس دِوان 50ن نٮ۪مازن ہُنٛد ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ بوٚڑ انعام یُس معراجس اندر دِنہٕ آو، سُہ اوس پانٛژھ نٮ۪ماز۔ یہِ اوس پانٛژھ نٮ۪ماز۔ ہاں؟ وٕچھِو کوٗتاہ اجر چھُ، کوٗتاہ عظمت چھِ نٮ۪مازِ۔ یتھ نٮ۪ماز نہ آسہِ زونمُت چھُ سہل، اسہِ چھُ باسان باقٕے عمل، نہ حض، وۄنۍ چھےٚ نٮ۪مازٕے یوت۔ ییٚتہِ چھُ اکثر یِوان وننہٕ، وۄنۍ چھےٚ نٮ۪مازٕے یوت۔ نہ حض، بارِ عیال گوٚو کارِ ابدال۔ بہٕ چھُس کارس سۭتۍ آوُر، نٮ۪ماز اگر نہٕ پرٕ، عیال پالُن تہِ حض ثوابٕے۔ انا للہ و انا الیہ راجعون۔ یہِ چھا بارِ ابدال تہٕ نٮ۪ماز تھاوو پرنَے؟ حضرت علی کرن بیان رضی اللہ تعالیٰ عنہ، ٲخری وقتن چھُس بہٕ نزدیٖک محمد رسول اللہ صلی اللہ علیہ، یہِ چھُ ٲخری ٹایم۔ زبانِ مبارک چھِ کمزور، بٮ۪مٲرۍ اندر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ سُے وقت، یہِ چھُ سُے اتھ معاملس اندر موقعہٕ، ییٚلہِ اورٕ ژاو عبدالرحمان بن ابو بکر رضی اللہ تعالیٰ، یہِ چھُ مسواک کران۔ زبٲنِ مبارک ہیوٚک نہٕ بیانٕے کٔرِتھ۔ عائشہ کرن بیان، مسواکس چھُ مُدعا گٔنڈِتھ محمد رسول اللہ۔ مےٚ کوٚر بیان میانہِ سردار و سرتاج، یا رسول اللہ صلی اللہ علیہ وسلم، دِلِ مبارک چھا یژھان مسواک کرُن؟ اشارٕ سۭتۍ ہووُکھ۔ سۄ کتھ ٲس نہٕ ژاپنٕچ مسواک، پانے ژوپ مسواک عائشہ رضی اللہ تعالیٰ عنہا۔ کۭتۍ چیٖز پاوو اُمتس یاد، مسواک زن چھُ یی نہٕ۔ چھُ باسان نہ حض وۄنۍ کیٛاہ ضروٗری۔ یہِ چھُنہٕ باسنٕے وۄنۍ۔ عطر تہٕ نہ حض ضروٗری کیٛاہ چھُ؟ مےٚ چھِ تُہنٛدِ دُنیا اندر ترٛےٚ چیٖز پسنٛد۔ مےٚ چھِ تُہنٛدِ دُنیا اندر ترٛےٚ چیٖز پسنٛد۔ اکھ کوٚرُکھ بیان نٮ۪ماز، بیٚیہِ کوٚرُکھ بیان عطر، بیٚیہِ کوٚرُکھ بیان گرٕ واجٮ۪ن، نساء۔ مےٚ چھِ تُہنٛدِ دُنیا اندر ترٛےٚ چیٖز پسنٛد۔ کتہِ چھُ سُہ شوق؟ کتہِ چھُ سُہ یِمن چیٖزن کُن؟ ییٚتہِ چھُ یِمن مسجد اندر تہِ گُہۍ پلونٕے اندر، مےٚ کٔرزیو معاف۔ ییٚتہِ چھِ مسجد اندر تہِ آسان بدبوٗ یِوان، اکھ أکِس سۭتۍ چھُنہٕ بِہُنُے۔ حالانکہ اتھ چھُ جواز، ییٚلہِ مُشُک باسہِ أمِس، أمِس باسہِ نٮ۪مازِ اندر تکلیف، یہِ ہیٚکہِ نٮ۪ماز ژٔٹِتھ، بدل جایہِ پرِ نٮ۪ماز۔ اگر تکلیف واتٮ۪س کٲنٛسہِ، اور تکلیف واتناوُن، یہِ چھُ زبردست مُضِر۔ امہِ سۭتۍ چھُ فرشتن واتان تکلیف، ہاں؟ امہِ سۭتۍ چھُ نٮ۪مازن واتان تکلیف۔ یُس یِم امہِ انداز پلو لٲگِتھ عطر ملٕنۍ چھُ سنت رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ یِہوٚے وقت ییٚلہِ زبانِ مبارک گٔے کمزور، محمد عربی صلی اللہ علیہ۔ حضرت علی کرن بیان رضی اللہ تعالیٰ عنہ، زبانِ مبارک کملو انا، میانہِ دلٕکۍ قرار، چشمن ہٕنٛدۍ شہجار، محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ ٲسۍ نہٕ مگر بوزان کینٛہہ۔ مےٚ نیوٗ گوشے مبارک نزدیٖک، دہانہِ مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ نیوٗ دہانہِ مبارکس نزدیٖک پنُن گوشے مبارک۔ ییٚلہِ مےٚ گوشے مبارک نزدیٖک نیوٗ، اتہِ بوٗز مےٚ کلام، الصلاة والصلاة وما ملكت أيمانكم۔ میانہِ اُمتیو، نماز تھٲیزیو قٲیِم۔ میانہِ اُمتیو، نماز تھٲیزیو قٲیِم۔ پننٮ۪ن ماتحتن سۭتۍ کٔرزیو رُت سلوک۔ چھُ بیان کران محمد۔ کلام کر چھُ؟ کلام چھُ ٲخری کلام۔ ٲخری کلام کتھ اندر لیکھنہٕ یِوان؟ وصیتس اندر۔ فکرِ چھا تران؟ مول کرِ وصیت، بب کرِ وصیت، اولاد چھِ سٲرسٕے کران کُنُے۔ نہ، یہِ چھُ ببن وصیت کٔرمٕژ، یہِ چھِ مٲلۍ کٔرمٕژ وصیت۔ وصیت چھِ کرٕنۍ قبوٗل، وصیت چھِ والٕنۍ نکھٕ، وصیتس پٮ۪ٹھ چھِ عمل کرٕنۍ۔ مگر ژےٚ تہٕ مےٚ چھُ وصیت کران کائناتُک امام محمد رسول اللہ صلی اللہ علیہ۔ نمازن ہسا کٔرزِ قدر، نمازن ہسا کٔرزِ رٲچھ۔ پرٛژھ کٲنٛسہِ دپُس نماز، دپان، نہ حض، بہٕ چھُس پران مگر زٕے وقت، ترٛے وقت۔ نہ حض، ژورن وقتن چھُس بہٕ رٲچھ کران، یہِ گوٚو بے نمٲزۍ۔ یُس ژورن وقتن تہِ رٲچھ کرِ، یہِ چھُ بے نمٲزۍ، یہِ چھُنہٕ نمازِ گُزار۔ نماز چھِ تھاوٕنۍ قٲیِم۔ نماز قٲیِم تھاوُن چھُ اتھ معاملس اندر تِتھٕے پٲٹھۍ قٲیِم، یہِ چھُ پانٛژن وقتن پرٕنۍ۔ ہاں؟ وَأَقِیمُوا الصَّلَاةَ، نماز تھٲیزیو قٲیِم۔ نماز چھنہٕ پرٕنۍ کینٛہہ، نماز چھِ قٲیِم کرٕنۍ۔ یہِ چھِ پانٛژھ ٹایم پرٕنۍ، مسلسل پرٕنۍ، پننٮ۪ن وقتن پٮ۪ٹھ پرٕنۍ۔ کیازِ یی کوٚر بیان عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ وان۔ دوٚپُن، مےٚ کرتس بیان، أي العمل أفضل يا رسول الله صلی اللہ علیہ۔ مےٚ کٔرۍتو بہتریٖن عمل بیان، ساروی کھۄتہٕ بہتر عمل کۄس حض یا رسول اللہ صلی اللہ علیہ وسلم؟ تِمو کوٚر بیان، الصلاة لوقتها، وقتٕچ نماز۔ ہاں؟ بہتریٖن عمل چھِ کۄس؟ وقتٕچ نماز۔ یتھ شیخ نور الدینن کوٚر بیان رحمت اللہ، دوٚپُن، وقتٕچ نماز چھے تختس رندو۔ ہاں؟ وقتٕچ نماز چھے تختس رندو، بے وقت نماز چھے مذاق تہٕ کھندو۔ اگر ژٕ پرکھ وقتٕچ نماز، یہِ چھِ اتھ معاملس اندر واریاہ فٲیدٕ دِنہٕ واجٮ۪ن۔ اکھ گٔے وقتٕچ نماز پننِس وقتس پٮ۪ٹھ۔ بیٛاکھ معنی چھُ وقتٕچ نماز، یہِ چھُ جوٲنی اندر تہِ پرٕنۍ، ہاں؟ یہِ چھُ بچپنس اندر ییٚتہِ پٮ۪ٹھ فرض، تمہِ ساتہٕ تہِ پرٕنۍ۔ بُڈِتھ عبادت چھے، لۄکٹِس عبادت گٔے کُلِس زن بامُن، بُڈِتھ عبادت چھے پتہٕ نایہِ لمُن۔ بُڈِتھ عبادت چھے پتہٕ نایہِ لمُن۔ بہرحال، نماز پننِس وقتس اندر۔ یہِ نہٕ دۄہس حض اوسَے بہٕ آوُر، بہٕ ترٛووسَے نہٕ باغن یَلَے، بہٕ ترٛووسَے نہٕ زٔمیٖنَن یَلَے، بہٕ ترٛووسَے نہٕ کھاہ کامہِ یَلَے۔ وۄنۍ حض پٔرٕے مےٚ شام نٮ۪ماز، پَتہٕ کوٚر مےٚ چَٹہٕ، پَتہٕ پوٚر مےٚ گۄڈٕ، پوٚر مےٚ پَتہٕ ظہر، پَتہٕ پوٚر مےٚ عصر، تہٕ وول حض مےٚ نَکھٕ سٲرٕے نٮ۪ماز۔ یہِ چھِنہٕ، یہِ ؤژھ نہٕ نٮ۪ماز نَکھٕ کینٛہہ۔ یہِ نٮ۪ماز چھِ واپس۔ اتھ نٮ۪ماز چھُنہٕ کٕہٕنۍ موٚزوٗرۍ در دربارِ حضرت اللہ۔ إن الصلاة كانت على المؤمنين كتابا موقوتا، سارنٕے بورڈن چھِ یہِ آیت لیکھِتھ آسان، یتھ بورڈس تہِ لیکھِتھ، باقین بورڈن تہِ لیکھِتھ، مگر لیکھنہٕ خٲطرٕ۔ یہِ چھُنہٕ عملاونہٕ خٲطرٕ۔ نماز چھِ پننِس وقتس پٮ۪ٹھ، مقرر وقتس پٮ۪ٹھ فرض کٔرمٕژ ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ محشرس اندر آسن واریاہ پگاہ آمہ، واریاہ۔ آیت چھِ واریاہ قرآنس اندر تہِ، حدیثن اندر تہِ۔ ومن اعرض عن ذکری فان له معیشة ضنکا۔ یُس میانہِ ذکرِ کرِ اعراض، یُس میانہِ ذکرِ نِش ژلن وول بنہِ، تٔمِس حض تُلی اتھ معاملس منٛز، تٔمِس کری معیشت تنگ پروردگار۔ تٔمۍ سٕنٛز معیشت گژھِ، زینُن آسٮ۪س، مینُن آسٮ۪س، مکان آسٮ۪س، دُکان آسٮ۪س، دولت آسٮ۪س، مگر سکوٗن تہٕ قرار دِیَس نہٕ پروردگار، یہِ آسہِ بے سکوٗن۔ یہِ سکوٗن چھُ تیٚلہِ، ییٚلہِ ژٕ عشاء نماز پرنہٕ پتہٕ شۄنٛگن وول بنکھ۔ یہِ چھُ موضوع زیٹھان ہنا۔ قرآن چھُ دپان اَسہِ، وما خلقت الجن والانس الا لیعبدون۔ مےٚ کٔرۍ نہٕ جِن تہٕ انسان پٲدٕ مگر ییٚمہِ خٲطرٕ یِم کرن میٲنۍ عبادت۔ اصل چھِ ذمہ دٲری جِنن تہٕ انسانن، یِم چھِ تخلیٖقٕے کٔرمٕتۍ پروردگارن ییٚمہِ خٲطرٕ یِم بنن میٲنۍ عبادت کرن وٲلۍ۔ یِم چھِ اَمے خٲطرٕ تخلیٖق گٔمٕتۍ۔ اما تیٚلہِ کیٛازِ أسۍ کران موٚزوٗرۍ؟ تیٚلہِ کیٛازِ زٔمیٖندٲری کران؟ تیٚلہِ کیٛازِ دٔسِل کٲم کران، چھانہٕ کٲم کران، دُکاندٲری کران؟ یہِ کیٛاہ دٔلیٖل؟ تیٚلہِ کیٛازِ راتس ترٛاوان أسۍ آرام، ییٚلہِ أسۍ ذمہٕ دٲری چھِ صرف عبادتٕے یوت، اَمے خٲطرٕ تخلیٖق کٔرمٕتۍ؟ اَتھ چھِ پتہٕ علماء کران تشریح، اَتھ چھِ پتہٕ علماء سمجھاوان، یہِ کیٛاہ دٔلیٖل چھِ، أسۍ کیٛازِ چھِ یہِ چیٖز کران۔ دپان، ییٚمہِ کالہٕ چھُ حدیث مبارک، ییٚمہِ کالہٕ آرام ترٛوو عشاء نماز پرنہٕ پتہٕ، اَمہِ پتہٕ کٔرِن تِمے ذِکر و اذکار دٔچھنہِ لرِ شۄنٛگ، پتہٕ کٔرِن تِمے ذِکر و اذکار یِم تۄہہِ بوٗزمٕتۍ چھِو واریاہن جُمعن اندر مےٚ تہِ کوٚرمُت بیان۔ پتہٕ گوٚو تِمے ذِکر و اذکار کرُن۔ صُبحن ووٚتھ تہٕ پٔرٕن باجماعت فجر، ہاں، فجر پٔرٕن باجماعت، أمۍ سٕنٛز سٲرٕے رات چھِ لیکھان عبادتس اندر پروردگار۔ وۄنۍ اوس نہٕ یہِ کتھ اندر، غفلتس اندر کینٛہہ۔ یہِ ژاو باتھ روٗم، یہِ گوٚو باتھ روٗم اژنہٕ وِزِ پران، اللہم انی اعوذ بک من الخبث والخبائث۔ یہِ گوٚو یورٕ ژانان کھووُر کھور، تورٕ گوٚو دٔچھُن کھور کڑان تہٕ پران گوٚو غفرانک۔ أمۍ سُنٛد باتھ روٗم اژُن تہِ عبادت لیکھان پروردگار۔ یہِ چھُ دُکانس پٮ۪ٹھ، ہاں؟ یہِ چھُ دُکانس پٮ۪ٹھ۔ ویل للمطففین۔ تِمن وٲل یِم چھوٚن تولن۔ یہِ چھُ دُکانس پٮ۪ٹھ چھوٚن تولُن نہٕ، یہِ چھُ دُکانس پٮ۪ٹھ برابر کوٚرُن تی۔ یہِ بیان کوٚرُس رۄبن تہٕ محمد رسول اللہ صلی اللہ علیہ۔ اورٕ یورٕ کوٚرُن نہٕ حسابس، اورٕ یورٕ کوٚرُن نہٕ گڑبڑ۔ أمۍ سُنٛد یہِ دُکاندٲری تہِ عبادت لیکھان پروردگار۔ اگر یہِ وقتس پٮ۪ٹھ گوٚو نماز ادا کران، یہِ گوٚو تمے انداز کران کاروبار، ییٚمہِ انداز ہیٚچھنو محمد رسول اللہ صلی اللہ علیہ۔ نتہٕ اگر أمۍ جمعہ دۄہ تھوٚو اذان بوزنہٕ پتن تہِ دُکان یلہٕ، أمۍ سُنٛد یُس یہِ اَمہِ پتہٕ کاروبار، یہِ چھُ حرام۔ یہِ کاروبار چھُنہٕ روٗد نہٕ وۄنۍ حلال، یہِ کاروبار بنیو حرام اَمہِ پتہٕ یُتھُے اذان گٔے۔ حالانکہ کران چھُ یہِ حلال کٲم، ژوٗر کٔرٕن نہٕ کینٛہہ، ہاں، مگر حرام کوٚر یہِ اَمہِ موٗجوٗب، اَمہِ پتہٕ چھُنہٕ کاروبارُک اجازت دِوان قرآن مجید تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے کوٚر واریاہ آسن پگاہ یِمن اتھ معاملس اندر آمد تُلہِ پروردگار۔ یِمن تُلہِ کرٛٮ۪کھ نیٖرِتھ، پروردگارا، أسۍ کیٛازِ تُلِتھ آما؟ وقد کنت بصیرا، اَسے اوس گاش دُنیاہس اندر۔ رۄب دپٮ۪کھ، کذالک اتتک آیاتنا فنسیتها وکذالک الیوم تنسی۔ تۄہہِ نِش واتے میٲنۍ آیات، مگر تۄہہِ بنے نہٕ نصیحت حٲصِل کرن وٲلۍ۔ تُہۍ ژٔلۍ تمہِ نِش، اوے گٔیوٕ تۄہہِ آما تُلُن پروردگار۔ مگر یِم نمازِ گُزار آسن، نمازن قدر کرن وٲلۍ آسن، یِمن آسہِ پگاہ محشرس اندر نوٗر، یِمن آسہِ برہان دلیل۔ ہاں، یِہُنٛد حشر کرِ پروردگار متقینن سۭتۍ، نبیینن سۭتۍ پروردگار۔ یِم نہٕ نمازِ رٲچھ کرن وٲلۍ آسن، یِم نہٕ نمازن بنن حفاظت کرن وٲلۍ، یِہُنٛد حشر آسہِ پگاہ فرعونس سۭتۍ، ہامانس سۭتۍ، یِہُنٛد حشر آسہِ پگاہ امیہ بن خلفس سۭتۍ۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے کوٚر قرآن مجیدن تہِ بیان، قد افلح المؤمنون الذین هم فی صلاتهم خاشعون۔ کامیاب چھِ تِم یِم نٮ۪مازن اندر خشیت کرن تِمے حٲصِل یِم نٮ۪ماز پرن۔ یِمو نہٕ پٔرٕے زانٛہہ، تِمن چھِ ہِشی کتھا۔ تِم چھِ دپان، نہ حض، اتہِ گوٚژھ نہٕ خیالہ تہِ یُن، یہِ کۄس نٮ۪ماز گٔے؟ تُہۍ چھِو یورٕ اژان، اورٕ نیران۔ واریاہن چھُنہ یہِ تہِ خیال، نٮ۪ماز چھِ نٮ۪ماز۔ بہرحال، یُس نٮ۪ماز ادا کرن وول بنہِ، أمِس کرِ نہٕ بے سکوٗن پروردگار، أمِس دی سکوٗن پروردگار، راحت پروردگار، آرام پروردگار، أمِس ترٛایہِ اتھ معاملس اندر کاربارس برکت، گرس برکت پروردگار۔ اما واقعن اندر چھُ یہِ واقعہ تہِ یِوان۔ پتہٕ چھِ اَمِچ سند چھَنہٕ مےٚ معلوٗم کینٛہہ، البتہ یہِ چھُ واقعن اندر، حقایقن اندر یِوان۔ شخص اکھ آو شیخ عبدالقادر جیلانی رحمتہ اللہ علیہ، دوٚپنَس، پیٖرٕ، مےٚ حض چھَنہٕ گرس برکتھا گژھان کینٛہہ، واریاہ کال کوٚر مےٚ اورٕ یورٕ ہُہ، برکتھٕے چھَنہٕ گژھان۔ دوٚپنَس، گژھ، پٔتِم یۄس دٲر چھِ، سۄ کٔرۍزِ بنٛد۔ أمۍ کٔر پٔتِم دٲر بنٛد، رٮ۪تھا گوٚو، دوٚپنَس، اَہن حض گٔے برکت۔ مگر دٔلیٖل کیٛاہ ٲس؟ برکت کیٛازِ ٲس نہٕ گژھان؟ دارِ کیٛاہ اوس مُراد؟ دوٚپنَس، اَپٲرۍ اوس کُس تام بَنیومُت چانہِ دارِ کِنۍ چٲنِس گرس نظر ترٛاوان، اَوَے ٲسٕے نہٕ گرس برکت گژھان۔ ییٚتہِ وۄنۍ سٲری آسن شہرن واجِنۍ تہِ بے نٮ۪مٲزی، ہاں؟ کھٮ۪نہٕ وٲلۍ تہِ بے نٮ۪مٲزی، رَنَن وٲلۍ تہِ بے نٮ۪مٲزی، اَتھ گرس کوٚت برکت آسہِ؟ اَوَے چھِ یِم زٕ لیٚجہِ تہِ رَنان، مگر یَڈا چھَنہٕ یِوان، یَڈا چھَنہٕ کٲنٛسے یِوان۔ اگر تۄہہِ گرس برکت چھِ ضروٗرت، اگر تۄہہِ کامیٲبی چھِ ضروٗرت، کامرٲنی چھِ ضروٗرت، اصل چیٖز چھُ، تُہۍ تھٲیِو پننٮ۪ن گرن اندر نٮ۪ماز، پنٕنۍ اولاد أنِوکھ نزدیٖک۔ مروا اولادکم بالصلاة وهم ابناء سبع سنین۔ یُتھُے 7 وُہٕرۍ واتن اولاد، یِمن کٔرِو نٮ۪مازِ ہُنٛد تلقیٖن۔ واضربهم علیہا وهم ابناء 10 سنین۔ 10 وُہرِس پرنہ اولادن نٮ۪ماز، لوٗٹھ لاگُس، أمِس کر اتھ معاملس اندر تادیبی کاروٲیی، أمِس بن چوب دِنہٕ وول، أمِس بن زیادتی کرن وول، تاکہ یہِ یی نٮ۪مازِ خٲطرٕ، یہِ گژھِ نٮ۪مازِ خٲطرٕ تیار۔ ژےٚ کری گرس تہِ برکت پروردگار، زندگی ین برکت پروردگار، تیٚلہِ بے سکوٗنی تہٕ بے قرٲری آسہِ نہٕ۔ حالانکہ میون چھُو تُہۍ واریاہ لٹہِ بوزان، ایوری ڈے بوزان۔ از چھِ اَسہِ پنٕنۍ محترم و گرامی قدر، پنٕنۍ محترم گُلزار سلفی صٲب أنۍمٕتۍ یور دعوت دِتھ۔ یِمنٕے کرو انشاءاللہ، یِمے کرن اتھ معاملس اندر مزید اسہِ پننیو پندو نصایحو سۭتۍ، وعظ و نصیحت سۭتۍ محظوظ۔ اللہ تعالیٰ کٔرِن یِمن تہِ دیٖن و دُنیا آباد، تۄہہِ تہِ دیٖن و دُنیا آباد، اسہِ تہِ دیٖن و دُنیا آباد، اسہِ تہِ کٔرِن پننِس عافیتس اندر جاے پروردگار، تۄہہِ تہِ کٔرِنو عافیتس اندر جاے پروردگار۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔